السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آز جگرافی ہُنٛد گۄڈٕنیُکُے chapter, The Earth is in our solar system۔ تہٕ اَمِکۍ سوال وٕچھو کیٛاہ چھُ۔ What do you mean by astronomy? Astronomy کیٛاہ گٔے؟ آنسر اَمیُک چھُ، Astronomy is a science of studying stars, planets and heavenly bodies. دَپان ایسٹرانمی ہسا چھُ سُہ ساینس یَتھ منٛز أسۍ پران چھِ تارکن مُتعلق، یِمن سیارن مُتعلق، بیٚیہِ ہیونلی باڈیز، یِم زن واریاہ بجہِ گۄبہِ باڈی، جسم چھِ، اجسام چھِ آسمانس منٛز۔ کوسچن نمبر بیٛاکھ، Name the star at the centre of the solar system. دَپان تَمہِ تارکُک ناو ؤنِو سا یُس زَن سینٹرس منٛز چھُ سولر سسٹمس، نظامِ شمسیَس منٛز۔ سُہ کُس چھُ؟ سن۔ کُس چھُ؟ سنٕے۔ تہٕ پَتہٕ چھُ بیٛاکھ، How many planets are there in the solar system? دَپان سولر سسٹمس منٛز کۭتیٛاہ تارک چھِ؟ کۭتیٛاہ تارک چھِ؟ تَتہِ کیٛاہ چھِ وَنان؟ سولر سسٹمس منٛز ہسا چھِ کیٛاہ؟ How many planets are there in solar system? یعنی کۭتیٛاہ سیار چھِ سولر سسٹمس منٛز؟ تَتھ لیکھو أسۍ جواب اونلی ایٹ۔ کیٛاہ لیکھوس؟ Only eight. پَتہٕ چھُ بیٛاکھ سوال، Name the largest planet of the solar system. دَپان ساروِیو کھۄتہٕ بوٚڑ یُس زَن پلینٹ چھُ، سیار چھُ اَتھ سولر سسٹمس منٛز، تَمیُک ناو ؤنِو سا۔ تَتھ چھُ ناو جُپِٹر۔ پَتہٕ چھُ بیٛاکھ سوال، Name the smallest planet of the solar system. یعنی ساروِیو کھۄتہٕ لۄکُٹ سیار یُس اَتھ سولر سسٹمس منٛز چھُ، نظام شمسیَس منٛز چھُ، تَتھ کیٛاہ چھُ ناو؟ تَتھ چھِ وَنان مرکری۔ کیٛاہ وَنان چھِس؟ Mercury. Question, name the planets between the sun and the earth. تِمن پلینٹن ہُنٛد ناو ؤنِو یِم زَن آفتابس تہٕ زٔمیٖن درمیان چھِ، مرکری اینڈ وینس۔ تھووا یاد، کیٛاہ چھِ؟ Mercury and Venus. Question چھُ، What is the distance between the sun and the earth? دَپان زٔمیٖنَس تہٕ اَتھ آفتابَس درمیان یُس فٲصلہٕ چھُ، سُہ کوٗتاہ چھُ؟ تَتھ ہٮ۪کو جواب أسۍ 150 ملین کِلومیٖٹرس۔ پَتہٕ چھُ کوسچن بیٛاکھ، What is a galaxy? ؤنِو سا، گلیکسی گٔے کیٛاہ؟ جواب لیکھوس، Galaxy is a huge system of stars, billions of stars very close to one another. دَپان گلیکسی ہسا چھُ is a huge system, یہِ ہسا چھُ واریاہ بوٚڑ سسٹم اکھ آف سٹارز، تارکن ہُنٛد، بلینز آف سٹارز، یعنی شُمارٕے چھُنہٕ کہِ اَتھ منٛز کۭتیٛاہ تارک چھِ، very close to one another، یِم زَن اکھ أکِس نزدیٖک چھِ۔ تۄہہِ ترٛوو فِکرِ؟ پَتہٕ چھُ بیٛاکھ کوسچن یِوان، What is Milky Way? Milky وے کیٛاہ سا گوٚو؟ آنسر اَمیُک چھُ the white glowing path of stars. یعنی یُس زَن وایٹ گلویِنگ پاتھ آسان، پھیرن وول پاتھ آسان چھُ اورٕ یور، ہاں، تہٕ یعنی سڑک چھِ، اَمِچ وَتھ چھِ، ہاں، آف سٹارز، تارکن ہٕنٛز، تہٕ یُس زَن تَتھ وَنان چھِ آکاش گنگا تہِ أسۍ، سُے ہسا گوٚو مِلکی وے۔ آسمانَس کُن ترٛٲیِو نظر، تَتہِ چھُ باسان سُہ گلویِنگ، چمکوُن۔ تھووا یاد؟ اکھ وَتھا ہِش، اکھ جُنڈا اکھ تارکن ہُنٛد، تہٕ تَتھ وَنان چھِ مِلکی وے، مگر آسان چھُ سُہ سفید رنٛگَس منٛز زیادٕ یِوان بوزنہٕ۔ What is solar family? Solar family کیٛاہ گٔے؟ سولر فیملی گٔے کیٛاہ؟ سولر فیملی گٔے solar system with sun, stars and planets. یَتھ منٛز زَن یعنی سولر سسٹم چھُ کَمہِ سۭتۍ بنیومُت؟ اکھ چھُ آفتاب اَتھ منٛز، بیٚیہِ چھِ تارک اَتھ منٛز، بیٚیہِ چھِ پلینٹ یعنی سیارٕ چھِ اَتھ منٛز۔ چھُوا یاد؟ سیارٕ، ہاں۔ تہٕ what is a nebula? نیبیولا کیٛاہ گوٚو؟ Nebula is a moving cloud gas. یہِ ہسا چھُ اَکہِ قٕسمُک اکھ گیس آسان یُس پھیران چھُ، ہاں، موٗو کران چھُ اورٕ یور۔ What is new moon? New moon کیٛاہ گوٚو؟ یعنی نیا چاند کیٛاہ گوٚو؟ نوٚو زوٗن کیٛاہ گٔے؟ جواب چھُ اَمیُک، when the moon shows its dark side to the earth. ییٚلہِ زوٗن چھِ ہاوان اَمیُک کرٛہُن سایہِ کوکُن، یَتھ زٔمیٖنَس کُن، تہٕ أسۍ وَنان چھِ اَتھ تَمہِ دۄہ ہسا چھُ تیٚلہِ نِو موٗن۔ کیٛاہ چھُ تَمہِ دۄہ؟ نِو موٗن۔ تۄہہِ ترٛوو فِکرِ؟ ہاں؟ یِم سوال گژھن یِتھَے کٔنۍ لیکھٕنۍ تہٕ پَتہٕ گژھن یِتھَے کٔنۍ یاد کَرٕنۍ۔ سٲنۍ چھِ یِہوٚے اُمید کہِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ لیکھان یِم سوال، ہاں، تہٕ پَتہٕ ٲسِو یاد کَران، تاکہِ یُس زَن ایٚگزام تۄہہِ آسیو، ہاں، تہٕ تَتھ منٛز ہیٚکِو یِہُنٛد جواب تُہۍ پوٗرٕ پٲٹھۍ دِتھ۔ اِن شارٹَس منٛز چھِ یِم سوال، یِم چھِنہٕ بٔڑۍ سوال کینٛہہ، لینٛگتھی سوال کینٛہہ، یِم چھِ لۄکٕٹۍ لۄکٕٹۍ آمٕتۍ تُہنٛدِ خٲطرٕ بَناونہٕ، تاکہِ تۄہہِ گژھیو آسٲیِش یِم یاد کرنس منٛز۔ شُکریہ۔